یَتھ بَنیٛا نار اَصٕل تہٕ سَلنی تھایہِ مےٚ أتھۍ پٮ۪ٹھ۔ تیار گوٚو اَصٕل پٲٹھۍ تُجہِ ماز۔ یَپٲرۍ کِنۍ چھِ مےٚ ژیٚٹِنۍ تہِ بَنٲومٕژ۔ راتَس اوس مےٚ تھوٚومُت میرِنیٹ کٔرِتھ یہِ ماز، صُبحٲے لوگ مےٚ یَتھ تُجَن یہِ۔ یَپٲرۍ کِنۍ بَنٲو مےٚ ژیٚٹِنۍ تہِ، اَتھ ترٛوو مےٚ نوٗن منٛز، بیٚیہِ زامُت دۄد۔ کَلَر آو یِمَن اَصٕل، وۄنۍ کَڑو اَمہِ منٛز یِم نٮ۪بَر۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ وۄمید زِ میٛٲنۍ یوٗٹیوٗب فیملی آسہِ سٲری ٹھیٖک۔ اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ کٲنٛسہِ ٹھیٖک۔ آز دِژٕکھ گَرِکیو فرمٲیش، آز بَناو ژٕ تُجہِ ماز، کیٛازِ تُجہِ مازَس چھِ آز واریاہ ٹَکھ پیوٚمُت۔ تَمہِ خٲطرٕ چھُ مےٚ نیوٗمُت یہِ ماز، اوٚڑ کِلوٗ چھا، کِلوٗ چھا، اَتھ چھِ مےٚ لۄکٕٹۍ لۄکٕٹۍ پھٔلۍ تھٲومٕتۍ کٔرِتھ، چھٔلِتھ چھٔکِتھ ترٛوو مےٚ یَتھ بانَس منٛز یہِ۔ وۄنۍ چھِ تھاوُن یہِ میرِنیٹ کٔرِتھ۔ تَمہِ خٲطرٕ کُس کُس مصالہٕ ترٛاوٕ بہٕ اَتھ منٛز، تۄہہِ لَگہِ سورُے پَتہ ویٖڈیوَس منٛز۔ گۄڈٕنٮ۪تھٕے ترٛوو مےٚ اَتھ منٛز نُنہٕ چمچہٕ اکھ ڈۄڈ۔ نوٗن ہیٚکِو تُہۍ پننہِ ٹیسٹہٕ حسابہٕ نِتھ، کانٛہہ چھُ کَم کھٮ۪وان، کانٛہہ چھُ زیادٕ کھٮ۪وان۔ بیٚیہِ ترٛوو مےٚ لیٚدرِ چمچہٕ اوٚڑ، اَڑِ منٛز اوٚڑ چمچہٕ کَلرٕ موٗجوٗب۔ بیٚیہِ ترٛوو مےٚ اَتھ منٛز مرژٕوانٛگَن چمچہٕ اکھ زٕ ترٛاوو۔ مرژٕوانٛگَن سۭتۍ چھِ اَتھ اَصٕل ٹیسٹ یِوان۔ زیادٕ نہٕ کینٛہہ تہٕ کَمی چھِ ترٛاوٕنۍ۔ بیٚیہِ ترٛوو مےٚ اَتھ منٛز بٲدیان پوڈَر اکھ چمچہٕ۔ بیٚیہِ ترٛوو مےٚ سبزی مسالہ اکھ چمچہٕ۔ میٖٹ مسالہ اکھ چمچہٕ۔ بیٚیہِ رُہن پیسٹ بنٲیِتھ۔ بیٚیہِ ترٛوو مےٚ دانہِ وَل پوڈَر اوٚڑ چمچہٕ۔ یُس تہِ مصالہٕ تۄہہِ نِش ایویلیبٕل آسہِ، سُہ ترٛٲوزیو سورُے ہنا۔ بیٚیہِ ترٛوو مےٚ اَتھ منٛز میتھِ چمچہٕ اوٚڑ۔ بیٚیہِ ترٛاوَس زِرۍ پھٔلۍ 8، 10۔ کٲنٛسہِ کَم مصالہٕ آسہِ گَرِ، کٲنٛسہِ زیادٕ آسہِ، یوٗتاہ آسہِ تیوٗتاہ آسہِ، مگر اَتھ منٛز ترٛٲوِتھ تھٲیِو میرِنیٹ کٔرِتھ۔ بیٚیہِ ترٛاوَس زامُت دۄد چمچہٕ اکھ زٕ آبہٕ روٚستُے۔ اکھ چمچہٕ یا زٕ چمچہٕ چھِ ترٛاوٕنۍ یا ترٛےٚ ہیٚکِو تُہۍ ترٛٲوِتھ۔ یوٗتاہ ماز آسہِ تَمہِ حسابہٕ چھِ پَتہٕ زامُت دۄد تہِ پٮ۪وان ترٛاوُن۔ بیٚیہِ ترٛوو مےٚ اَتھ منٛز سِرکہٕ ڈَکنہٕ اکھ۔ تُہۍ ہیٚکِو لیٚمب تہِ اَتھ منٛز یوٗز کٔرِتھ، تُہۍ ہیٚکِو سِرکہٕ تہِ اَتھ منٛز یوٗز کٔرِتھ۔ بیٚیہِ ترٛوو مےٚ اَتھ منٛز دارا تیٖل چمچہٕ ڈۄڈ ترٛاوٕ بہٕ اَتھ منٛز، اَمہِ سۭتۍ چھِ یہِ سافٹ روزان۔ یِژھ گرِ أسۍ یہِ بٕزان چھِ نارَس پٮ۪ٹھ، تِژھ گرِ چھَنہٕ پَتہٕ یہِ تَکور گژھان کینٛہہ، یہِ چھِ پَتہٕ نرم روزان اَمہِ تیٖلہٕ سۭتۍ۔ وۄنۍ چھِ یِم سٲری مصالہٕ اَصٕل پٲٹھۍ جۄراوٕنۍ، تھاوُن چھُ میرِنیٹ کٔرِتھ۔ کم سے کم تھاوٕ بہٕ راتَس، نَتہٕ چھِ تھاوان 3 ٹُو 4 گھنٹہٕ، بہٕ تھاوٕ راتَس، کیٛازِ بہٕ بَناو صُبحٲے اَتھ۔ پَتہٕ آسہِ اَتھ کَلَر تہِ اَصٕل آمُت، بیٚیہِ چھِ اَتھ ٹیسٹ تہِ اَصٕل گژھان، مصالہٕ چھِ یِمَن مازٕ پھَلٮ۪ن منٛز اَژان۔ تہٕ تۄہہِ اگر چینلہِ پٮ۪ٹھ کانٛہہ نوٚو چھُ آمُت، چینل کٔرزیو سبسکرایب۔ بیٚیہِ اگر فیس بُکَس پٮ۪ٹھ کانٛہہ میون ویٖڈیو چھُ وٕچھان، فیس بُک پیج تہِ کٔرزیو ضروٗر فالو۔ وۄنۍ تھاوٕ بہٕ اَتھ ڈَکَن پٮ۪ٹھ، تھاوٕ بہٕ راتَس یہِ یِتھَے پٲٹھۍ۔ راتَس تھوٚو مےٚ ماز یِتھَے پٲٹھۍ میرِنیٹ کٔرِتھ۔ گۄڈٕ بَناو بہٕ صُبحٲے ژیٚٹِنۍ۔ تَمہِ خٲطرٕ چھِ مےٚ کینٛہہ ڈوٗنۍ نِمٕتۍ۔ بسم اللہ کٔرِتھ ترٛٲو مےٚ یِم نیٚمہِ منٛز۔ گۄڈٕ بَناو بہٕ ژیٚٹِنۍ اَتھ، تَمہِ پَتہٕ چھُ ماز تہِ کَرُن اَصٕل پٲٹھۍ بٕزُن چھُ۔ بہٕ تندوٗری گاڈ چھَس بَناوان، تندوٗری چِکَن چھِ بَناوان، یِتھَے پٲٹھۍ چھُ پٮ۪وان سُہ تہِ بَناوُن۔ گۄڈٕنٮ۪تھٕے دَگہٕ بہٕ یِم گوجہِ۔ گوجہِ مۄکلایہِ مےٚ دٔگِتھ، اَتھ منٛز ترٛوو مےٚ زامُت دۄد، آبہٕ روٚستُے ترٛوو مےٚ زامُت دۄد اَتھ منٛز، بیٚیہِ ترٛوو مےٚ اَتھ منٛز نُنہٕ چمچہٕ اوٚڑ۔ تُہۍ ہیٚکِو گنٛڈٕ آنچار تہِ بَنٲیِتھ، تُہۍ ہیٚکِو باقٕے ژیٚٹِنۍ تہِ بَنٲیِتھ، مگر مےٚ گٔے آسان یِہوٚے ژیٚٹِنۍ بَناوٕنۍ تہٕ بہٕ شیرٕ یِہوٚے بَنٲیِتھ۔ وۄنۍ گٔے ژیٚٹِنۍ تہِ تیار، تھٲو مےٚ یَتھ بَولہِ منٛز کٔڑِتھ یہِ۔ ماشاء اللہ، یِم چھِ ڈوٗنۍ، زامُت دۄد تہٕ بیٚیہِ چھُ مےٚ اَتھ منٛز نوٗن ترٛوومُت۔ یہِ چھِ واریاہ آسان بَناوُن۔ بیٚیہِ ترٛاوٕ اَتھ منٛز زِرۍ پھٔلۍ پانٛژھ شےٚ، زِرۍ سۭتۍ چھُ اَتھ واریاہ اَصٕل مُشُک یِوان تہٕ بیٚیہِ چھِ ٹیسٹ تہِ اَصٕل گژھان۔ وۄنۍ تھاوٕ بہٕ یہِ سایڈَس کُن، کَڑٕ بہٕ فرٛج منٛز ماز نٮ۪بَر کُن، یُس مےٚ میرِنیٹ کٔرِتھ اوس تھوٚومُت۔ وۄنۍ چھِ سُہ سَلنٮ۪ن بَرُن، تَمہِ پَتہٕ چھِ نارَس پٮ۪ٹھ بٕزُن۔ ژور سَلنہِ چھِ مےٚ تُلمٕتۍ یَتھ منٛز۔ مےٚ چھُ سُہ، یَتھ پٮ۪ٹھ تُجہِ ماز چھِ أسۍ فرٛاے تہِ کَران، سُہ تہِ چھُ مےٚ گَرِ تَمیُک سٹینڈ تہِ، مگر سُہ چھُ لَگان زیادٕ پَہنَس نٮ۪بَر۔ اگر أسۍ نٮ۪بَر چھِ گژھان کُنہِ ساتہٕ گَرٕ نٮ۪بَر، پَتہٕ چھِ آسان کینٛہہ فرٛاے کَرُن یا تندوٗری گاڈ، تندوٗری چِکَن چھِ آسان بَناوُن، سُہ چھُ تَتھ منٛز ہٮ۪کان بَنٲیِتھ، تَتھ منٛز چھِ ہٮ۪کان ژِنہِ ترٛٲیِتھ۔ سُہ کوٚر نہٕ مےٚ وٕنکیٚنَس استعمال کینٛہہ، کیٛازِکہِ مےٚ اوس گَرے بَناوُن، بہٕ ہٮ۪کہٕ وٕنکیٚنَس سیرٮ۪ن پٮ۪ٹھ تہِ بَنٲیِتھ۔ اس لیے تھوٚو مےٚ سُہ سایڈَس کُنُے تہٕ بہٕ بَناوٕ، وٕچھِو تُہۍ بہٕ کِتھ پٲٹھۍ بَناوٕ یہِ سیرٮ۪ن پٮ۪ٹھ تہٕ بیٚیہِ ژِنٮ۪ن پٮ۪ٹھ۔ وۄنۍ بَرٕ یہِ سَلنہِ منٛز۔ پانٛژھ پھٔلۍ شےٚ پھٔلۍ بَرو اَتھ منٛز، ییٖتیٛاہ واتَن اَتھ منٛز تیٖتیٛاہ شیرَکھ بٔرِتھ۔ فی الحال چھِ مےٚ ژور سَلنہِ تھٲیمٕژ یَتھ منٛز۔ ژورَن سَلنٮ۪ن منٛز بَرو، پَتہٕ یہِ روزِ تہِ بَرو پَتہٕ بیٚکہِ ساتہٕ۔ وۄنۍ ترٛٲو مےٚ ییٚتٮ۪تھ ژِنہِ تہِ، بیٚیہِ تھایہِ مےٚ سیرِ زٕ سایڈَس، یِمَن پٮ۪ٹھ یِم سَلنہِ تھاوو۔ ٹھُلہٕ ٹرٛے ترٛٲو مےٚ اَتھ پٮ۪ٹھ زٲلِتھ، یوٚتام اَسہِ ژِنہِ اَصٕل پٲٹھۍ زٮ۪ن۔ نار بَنہِ یِمَن، پَتہٕ چھِ یِم سَلنہِ تھاوٕنۍ أتھۍ پٮ۪ٹھ۔ ژور سَلنہِ تھٲے مےٚ بَنٲیِتھ۔ اَڑٮ۪ن منٛز وٲتۍ پانٛژھ پھٔلۍ، اَڑٮ۪ن منٛز شےٚ، اَڑٮ۪ن منٛز ژور۔ بیٚیہِ چھِ سَلنہِ زٕ ترٛےٚ یَتھ منٛز، یہِ بَرو پَتہٕ لاسٹَس پٮ۪ٹھ۔ گۄڈٕ کَروکھ یِم فرٛاے اَصٕل پٲٹھۍ۔ وٕنہِ چھِ یَتھ تھوڑا بہت پھۄکھ ہیوٗ دیُن، اَتھ بَنہِ اَصٕل نار۔ یا شُپرِ سۭتۍ دِیوٗس تُہۍ، یا مطلب کُنہِ تہِ چیٖز سۭتۍ ہیٚکِو تُہۍ اَتھ یہِ واو ہیوٗ کٔرِتھ، اَتھ چھُ پَتہٕ پانَے پَتہٕ نار بَنان۔ نار بَنیٛاو اَتھ اَصٕل پٲٹھۍ۔ وۄنۍ تھاوو یِمَن سیرٮ۪ن پٮ۪ٹھ یِم سَلنہِ ژور، دیُن چھُ یِمَن لَرِ لَرِ اَصٕل پٲٹھۍ پھیُر۔ أڑۍ چھِ پَتہٕ یِمَن تیٖل تہِ مَتھان اَتَتھ، بہٕ مَتھٕ نہٕ یِمَن تیٖل کینٛہہ، کیٛازِ مےٚ چھُ تیٖل کوٚرمُت مازسٕے منٛز ایڈ۔ یِم روزَن سافٹ، یِم گژھن نہٕ زیادٕ تَکارِ تہِ کِہیٖنۍ نہٕ۔ اس لیے وٕچھِو تُہۍ برٛونٛہہ کُن تُجہِ ماز کِتھ پٲٹھۍ بَناوٕ بہٕ، کوٗتاہ اَصٕل کَلَر یی اَتھ تہٕ ٹیسٹ کوٗتاہ تہِ آسہِ اَتھ اَصٕل۔ ییٚلہِ گَرِکۍ فرمٲیش چھِ دِوان کُنہِ چیٖزَس، سُہ فرمٲیش چھِ پٮ۪وان پَتہٕ پوٗرٕ کَرٕنۍ پنٕنۍ گَرِکٮ۪ن خٲطرٕ۔ اگر نہٕ کَرو کینٛہہ، سُہ تہِ چھُ گژھان مُشکِل۔ اس لیے گژھِ ہر کانٛہہ چیٖز گَرے بَناوُن، ہر کُنہِ چیٖزَس گژھِ گَرے ٹرٛاے کَرٕنۍ، کیٛازِ تۄہہِ چھُو پَتہ مارکیٹَس منٛز کَم چیٖز چھِ اَسہِ آز میلان، تِمَن کۭژاہ مِلاوَٹھ چھِ آسان تہٕ بیٚیہِ کۭتیٛاہ گنٛدٕ چیٖز چھِ آسان۔ کوٗشِش گژھِ کَرُن پنٕنۍ فیملی، پنٕنٮ۪ن بَچَن پَنُن گَرُک چیٖز دیُن۔ مے بی ٹیسٹ ما ہیٚکہِ کَم تہِ ٲسِتھ، مگر مِلاوَٹھ بغٲر چھِ۔ وۄنۍ چھِ یِمَن بیٚکہِ سایڈٕ تہِ پھیُر دیُن۔ مُشُک چھُ یِمَن یُتھ یِوان، ییٚلہِ یِم نارَس پٮ۪ٹھ بٔزنہٕ چھِ یِوان۔ ماشاء اللہ، کَلَر وٕچھِو، کَلَر کوٗتاہ اَصٕل آو یِمَن، تہٕ بیٚیہِ چھِ یِم سافٹ۔ وۄنۍ دِموکھ بیٚیہِ 2-3 مِنَٹ تہٕ کَڑو اَمہِ منٛز نٮ۪بَر۔ تَمہِ پَتہٕ چھِ باقٕے سَلنہِ تہِ یِتھَے پٲٹھۍ بَرنہِ اَتھ پٮ۪ٹھ تہٕ تِم تہِ چھِ پَتہٕ بٔزنہِ۔ وۄنۍ آو اَصٕل کَلَر یِمَن، تہٕ یِم کَڑو نٮ۪بَر بسم اللہ کٔرِتھ۔ اَتھ چھِ خیال تھاوُن، کیٛازِ سَلٕنۍ چھِ گرم آسان، اَتھٕ تہِ ہیٚکہِ دٔزِتھ۔ اِس گرِ گژھِ گٕلاوُز لَگاوُن یا گژھِ کُنہِ چُمٹہٕ سۭتۍ تُلُن۔ مےٚ اوس چُمٹہٕ وٕنکیٚنَس أنٛدرٕ کِنۍ تہٕ مےٚ کوٚڑ نہٕ چُمٹہٕ کینٛہہ تہٕ نہ لوگ مےٚ گٕلاوُز اَتھَس۔ یُس وۄنۍ باقٕے تُجہِ ماز چھُ، یہِ تہِ چھِ یِتھَے پٲٹھۍ بَرُن یِمَن سَلنٮ۪ن منٛز، پَتہٕ چھُ یہِ تہِ کَرُن فرٛاے۔ اگر أسۍ ماز چھِ میرینیٹ کٔرِتھ تھاوان، پَتہٕ چھِ أسۍ تیٖلَس منٛز فرٛاے کَران، تَتھ تہِ چھُ واریاہ اَصٕل ٹیسٹ گژھان۔ تُجہِ مازَس تہِ چھِ اَصٕل ٹیسٹ آسان تہٕ تَتھ تہِ چھِ اَصٕل گژھان۔ ماشاء اللہ، وٕنۍ مۄکلو مےٚ اَصٕل پٲٹھۍ بٔزِتھ یہِ تُجہِ ماز۔ کَلَر کوٗتاہ اَصٕل آو اَتھ، یِم ما گٔے زیادٕ تَکارِ، یِم چھِ سافٹ۔ وٕنۍ چھِ مےٚ ژیٚٹِنۍ تہِ بَنٲومٕژ، وٕنۍ کَرٕ بہٕ بیٚکِس پلیٹَس منٛز سٔرٕو، تَمہِ پَتہٕ وٕچھو بہٕ ٹیسٹ کوٗتاہ آسہِ اَتھ اَصٕل۔ بسم اللہ کٔرِتھ ترٛٲو مےٚ یَتھ پلیٹَس منٛز، بیٚیہِ تھٲے مےٚ گَنٛڈٕ تہِ، تُہۍ ہیٚکِو گَنٛڈٕ اَچار تہِ بَنٲیِتھ، بیٚیہِ بَنٲو مےٚ ژیٚٹِنۍ تہِ۔ پٮ۪ٹھٕ ترٛاوو اَتھ لیٚمب اَکھ ژٔٹِتھ، اَڑِ منٛز اوٚڑ کھوٗنٛٹ ترٛاووس ژٔٹِتھ۔ پَتہٕ چھُ اَتھ واریاہ ٹیسٹ لَگان کھٮ۪نَس ژیٚٹنہِ سۭتۍ، یا لیٚمب چھِ ترٛاوان أسۍ اَتھ، اَمہِ سۭتۍ چھُ اَصٕل ٹیسٹ یِوان۔ بسم اللہ کٔرِتھ ترٛوو مےٚ اَتھ منٛز لیٚمب اوٚڑ تہِ۔ اَمہِ پَتہٕ کَرو ٹیسٹ تہِ اَتھ۔ أزیُک ویٖڈیو اگر میٛانٮ۪ن ویٖوَرسَن اَصٕل باسہِ ہا، تِم کَرَن چَنَل سَبسکرٛایب، سۭتۍ سۭتۍ ٲسۍزیو فیس بُک پیج تہِ فالو کَران۔ بیٚیہِ ٲسۍزیو کمنٹ باکسَس منٛز پنٛنہِ جایہِ ہُنٛد ناو ضروٗر وَنان، تُہۍ کَتہِ پٮ۪ٹھ چھِو میون ویٖڈیو وٕچھان، کیُتھ چھُو تۄہہِ میون ویٖڈیو باسان، پنٛنہِ جایہِ ہُنٛد ناو، پَنُن ناو ٲسۍزیو ضروٗر وَنان، تاکہِ مےٚ تہِ لَگہِ پَتہ میون ویٖڈیو کوٚت چھُ واتان تہٕ کَم چھِ وٕچھان تہٕ کۭتیٛاہ چھِ پَسنٛد کَران۔ بیٚیہِ گژھِ ویٖڈیو وٕچھنہٕ سۭتۍ سۭتۍ ویٖڈیو لایِک تہِ کَرُن۔ ماشاء اللہ، ٹیسٹ اوس اَتھ واریاہ اَصٕل۔ اَمہِ ریسِپی خٲطرٕ کٔرۍزیو تُہۍ پنٕنۍ گَرِ ضروٗر ٹرٛاے، پنٕنۍ فیملی دیٖزیو تہٕ پنٕنٮ۪ن بَچَن دیٖزیو، پَتہٕ وٕچھِو اَتھ ریسِپی کوٗتاہ ٹیسٹ چھُ اَصٕل آسان۔